السلام علیکم۔ ہے، السلام علیکم، وعلیکم السلام۔ ہے، کیٛاہ سا، ٹھیٖکٕے چھُوا؟ ہے، گرِ چھا سٲری ٹھیٖک؟ اَوا۔ کَتہِ ٲسِو؟ ہے، یہِ کیٛاہ اَپور تَریو، مےٚ دوٚپ دانہِ وانہِ تارو نا۔ أکیٛاہ وٕچھ کیٛاہ حال چھُ گژھان، اورٕ چھُنہٕ بَنان تارنُے۔ وۄنۍ اَدٕ کیٛاہ، یورٕ چھُنہٕ بَنان کینٛہہ تارنُے۔ نَکھَس تارو، تۄہہِ توروا؟ ہے، کَتہِ؟ وٕنہِ چھِ أتنٕے تاران۔ ہے، ییٚتہِ چھِ قہر گژھان۔ دَپہِ تیٚلہِ ریڈَس منٛز تارو، یور واتی نہٕ گۄڈٕنٮ۪تھٕے ریڈَے۔ یَتھ نَے ہگُر کھسہِ، یَتھ چھِ ییٚتٮ۪ن چڑٲے، پوٚٹ پھُٹ، اَتہِ گژھو بۄن۔ توتہِ ترٛایے نہٕ اَصٕل پَہَن کٔدلہ۔ یہِ لوٚگ مےٚ زنٛگہِ۔ اَدٕ کیٛاہ؟ ہے، یہِ ہسا چھِ تھوڑا، اَتھ چھِ کرٛوڈ آمُت اَتھ۔ ہے، اوترٕ گوٚو نا شُر اَکھ۔ ہے، اَدٕ کیٛاہ، اَدٕ کیٛاہ؟ تٔمِس اوس زبردست لوٚگمُت، ہے۔ تٔمِس آیے پَتہٕ ٹیبہٕ۔ وٕچھ تہ۔ اَدٕ کیٛاہ؟ بیٚیہِ تۄہہِ مۄکلوو وۄنۍ دانہِ وانہِ لونُن؟ دوٚپے مےٚ، لون ہَے چھوٚم تہِ، وۄنۍ چھِ بُہرٮ۪ن منٛز ہوٚتٮ۪ن نا۔ اَوا۔ تی چھِ تاران وۄنۍ۔ اچھا، نَکھسٕے پٮ۪وان تارُن نا؟ نَکھسٕے، تیٚلہِ تہ ریڈٕ تارو یور تہٕ مگر کَپٲرۍ؟ یَتھ نَے واتی۔ یَتھ واتی نہٕ، اَوا۔ اچھا، وۄنۍ نیر۔ ہے، اَدٕ کیٛاہ؟ اچھا، بہٕ چھُس کھوژان پٮ۪ٹھٕ۔ یَتھ ہے پٔٹ تہِ پھٕٹمٕژ نا۔ ہے، اَدٕ کیٛاہ، اَدٕ کیٛاہ؟ اچھا، تُل نیر۔ اچھا، تُل سا نیر ژٕ۔ ہے، گوٚو۔ ہے، کیٛاہ سا گوٚوُے ژےٚ، ہے؟ نار ترٛٹھ اَتھ کٔدلَس۔ ہے، ہے، تھوٚد وۄتھ حظ، تھوٚد۔ ہے، لوٚگ ما کُنہِ؟ نہ، زنٛگ پھُٹ، باقٕے نہٕ کینٛہہ۔ ہے، ؤلِو، ہسپتال گژھو، وَل، وَل۔ نہ حظ، یہِ چھُ وۄنۍ کیٛاہ ژھٹراوان، ہے، یہِ چھُ ہے، یَتھ ترٛاوناوان جلدی کٔدل، وَل سا۔ اوہ، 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 زنٛگٕے پھُٹ مےٚ باسان۔ ہے، بس۔ گوٚو شاپوٗرِس بسٲنی، وُنہِ ناو کٔدل بنٲنی۔ دامبُر ہٮ۪تھ چھِ یِم کھوژٲنی، وُنہِ آو کٔدل بنٲنی۔ توکھ تھاو سا، ہے، تھاو سا، لگیا۔ کسٹمر چھِ۔ کیٛاہ سا گوٚوُے؟ ہے، ژٕ کیٛاہ لوٚگُے ژےٚ ہوٚتٮ۪ن؟ دَب لوٚگُے، بیٚیہِ چھِ کٕنان تِم۔ ہے، یِمن چھِ وَتہِ چھِ واریاہ پریشٲنی۔ یِہن چھِ پوٚز، اَتھ چھِ پریشٲنی، وۄنۍ کیٛاہ کَرو؟ وۄنۍ کیٛاہ کَرو، کیٛاہ کَرو وۄنۍ؟ کیٛاہ کَرو؟ ہے، ییٚلہِ نہٕ مدتھٕے چھُ کران کانٛہہ، کیٛاہ کرو؟ گورمٮ۪نٛٹَس کٔر اپیٖل، اورٕ یورٕ ووٚن واریاہ، میٖڈیا آو، ییٚلہِ نہٕ ماننٕے چھِ، أسۍ کِتھ پٲٹھۍ وَنوکھ وۄنۍ؟ ہے، اَہَن حظ، اَہَن حظ، آ۔ أسۍ کیٛاہ کرو وۄنۍ؟ اَتہِ چھِ دانہِ چھِ تاران، اَتہِ چھِ قہر گژھان، ریڈ تہِ چھُنہٕ واتان، چھِ بوٚڑ پَہَن کٔدل بَنہِ ہا۔ آ۔ چھِنہ اَتہِ تَلہٕ چھِ کَنہِ۔ گٔیاو اَتٮ۪ن اَکھ۔ تَلہٕ چھِ کَنہِ۔ آ۔ اَتے زنٛگ پھٕٹنُک خطرٕ چھُ، أکیٛاہ مے لوٚگ وٕنکٮ۪ن۔ آ۔ وۄنۍ زَن آسہِ بِچار بُزرگ، بوٚڑ مۄہنیوٗ آسہِ، لوٗر ژٔج تٔمِس اَتھٕ منٛز کینٛہہ، پٔٹ پھٕٹ۔ ہے، وۄنۍ کیٛاہ چھُ چون اِرادٕ؟ بہٕ چھُس دَپان، اَتھ گژھِ کٔدٕل تَرُن شِشتٕروٗ اَصٕل۔ بہٕ تہِ چھُس وَنان یہِ۔ أکے، اَتہِ چھُنہٕ دۄن نفرَن سُنٛد جاے۔ وۄنۍ کَتہِ اَنَن تِم تیٖژٕ پَچہِ، تیٖژٕ ہُہ، اورٕ یورٕ تہٕ پَتہٕ دِنَس کٔدٕل۔ آ۔ سہلاب چھُ یِوان، آب چھُ کھَسان، دَدرَن چھِ تَلہٕ لٔکٕر، یہِ چھِ ژَلان۔ چھِ سہلابٕے چھُ نِوان کٔدٕل پانَس۔ اَتہِ چھِ خطرٕ چھُنہ۔ آ، خطرٕ۔ بُزرگ، ژےٚ پانَس چھِ پَے، بُزرگ چھِ یِوان، کینٛہہ چھِ یِوان۔ وۄنۍ ترٛاو ژٕ سارنٕے۔ اَتہِ چھُ بُزرگَن بیٚیہِ زیادٕ خطرٕ اَتہِ۔ أکے اوترٕ بنووُتھ مکان، کنہِ کپٲرۍ تجہِ اتھ نکھس؟ 10 نفر پیٚیہِ لاگٕنۍ۔ ہے، اہن حظ، اہن حظ۔ وَلہٕ أسۍ نیرو وۄتھ۔ وۄنۍ ترو اپورٕے نا۔